السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ سٲری دوست ٲسِو ٹھیٖک۔ یَتھ ویٖڈیوَس منٛز چھِ اَسہِ پُلوامہِ کِس أکِس لٔڑکَس مُتعلِق کَتھ کَرَن وٲلۍ، ییٚمِس زَن ناو اوس آصف بھائی۔ آصف بھایَس سۭتۍ کیٛاہ واقعہ سَپدیو وٕنہِ، یعنی یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ۔ ایز اے اَپڈیٹ چھِ یِوان وَننہٕ، اَکھ کاپ، تٔمِس چھِ گٔمٕژ الگٲبَن وَقع پھِرو اَکھ فایَر نیٖرِتھ، یعنی رایفَل منٛز چھِ تٔمِس اَکھ گوٗلۍ گٔمٕژ نیٖرِتھ الگٲبَن، یُس زَن آصف بھایَس چھِ لٔجمٕژ۔ آصف بھائی چھُ پیوٚمُت اَتی تہٕ یہِ اوسُکھ جلدی نیوٗمُت کوٚرمُت سرینگر ہاسپِٹَل شِفٹ، مگر کینٛہہ ٹایم پَتہٕ تَتہِ کوٚرُکھ ڈاکٹرو ڈِکلیئر کہِ یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ۔ خۄدا کَرِ جنت الفردوس عطا۔ دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنٮ۪تھ یہِ ویٖڈیو کِلِپ۔ یہِ واقعہ سپدیو پُلوٲمِس منٛز، یعنی أمِس لٔڑکَس اوس ناو آصف، ییٚمہِ سٕنٛز ایج ٲس تقریٖباً 25۔ ایز اے اَپڈیٹ چھِ یِوان وَننہٕ، الگٲبَن لٔج أمِس گوٗلۍ اَکھ، ییٚمہِ سۭتۍ یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ۔ یعنی سُہ کاپ چھُ آمُت اٮ۪ریسٹ کرنہٕ، تٔمِس پٮ۪ٹھ چھُ FIR تہِ گوٚمُت لانچ۔ باقی دوستو، وۄنۍ کٔرۍزیو آصف صٲبَس خٲطرٕ یِہوٚے دُعا، خۄدا کَرِ جنت الفردوس عطا۔ وۄنۍ دِیِو پنٛنِس بٲیِس اِجازت، خدا حافظ۔